السلام علیکم بچس وسیم اندرابی بچس ملن دی فرٹیلیٹی سینٹر دہلی مز کام کران بچس بحثت ایمبریالجسٹ کام کران یت کشیر مز چھ بڑ بار اک پرابلم یت اس انفرٹیلیٹی یا بچن آسنک پرابلم چھ ونان ہندوستانس من چھ اک تحقیق کرنا آمت یت مز وچھن چھ آمت کہ کشیر یس چھ سہ چھ نمبر ونس پیٹھ یت پرابلم یتھ اس انفرٹیلیٹی یا بچن آسنچ پرابلم چھ سہ چھ ونکس کشیر مز نمبر ونس پیٹھ وز مز یم سات اس بچن آسنچ پرابلم وچھو یہ ہے کہ پرابلم ایسیت مرد سن طرف تہ یا ہے کہ پرابلم ایسیت زنی ہن طرف تہ بچن آسنچ ہیکن واریاہ وجوہات ایسیت اگر اس وچھو زنی ہن طرف عمر چھ سو چیز کہ اگر ہسا یہ عمر زیادہ گژھے ام سی تہ ہیکن بچن آسنچ پرابلم گژھن امی ورائی چھ واریاہ تہ وجوہات زنن منز اگر نئی فار ایگزامپل اگر نئی کانسی ٹیوبس آسن پیٹنٹ کیا تت منز تہ چھن ہیکن بچہ گژھت کیا امی ورائی چھ واریاہ واریاہ تم پرابلمز آسان زنن منز یم سیت نہ بچہ ہیکن گژھت کیا اگر اس وچھو مرد سن طرف کہ کیا وجوہات ہیکن ایسیت یمو سیت انفرٹیلیٹی بچہ نہ آسنک وجہ ہیکہ ایسیت تت منز چھ اس وچھان سگریٹ نوشی تمباکو یا بدل کینہہ چیز یم سیت تمن ذہنی تناؤ آسہ تمہ سیت چھ ہیکان تہندس جسمس پیٹھ اثر گژھت یم سیت تہند ہارمونز تہ چھ فلکچویٹ گژھان تمہ کن چھ ہیکان تمن بچہ نہ آسنچ پرابلم گژھت بچہ نہ آسنک ہیکہ اکھ فیملی ذہنی تناؤس منز ایسیت یم سیت سہ تہنز پور فیملی یس آسان چھ سہ چھ پریشان آسان ملن دی فرٹیلیٹی سینٹر یس دلی چھ اس چھس تم سارے فیسلٹیز پرووائڈ کران یتھ منز اس اکھ ہیلدی بچہ یس چھ تہ ہیکو تہ آرام سان کنسیو کرتھ تہ ونو مے گۄڈنیتھے کہ بہ چھس اکھ ریپروڈکٹیو ایمبریالجسٹ یتھ منز بہ واریاہن فرٹیلیٹی سپیشلسٹن سۭتۍ بہٕ ہسا تہِ ایمبریالجسٹ سٲنۍ کٲم چھِ یہِ آسان کہِ أسۍ چھِ رٔلِتھ مِلِتھ ڈاکٹرن تہٕ فرٹیلیٹی نٔرسن سۭتۍ کٲم کران تمہِ سۭتۍ چھِ أسۍ انجام دِوان کہِ أسۍ ہسا ہیٚکو تۄہہِ مدد کٔرِتھ بچہِ گژھنس منٛز اتھ پروسیسس منٛز چھِ أسۍ کٲم کران زنہِ ہِنٛدۍ طرفہٕ چھِ اوسایٹس نِوان یِم أسۍ لیبہِ اندر کلچر کٔرِتھ تمن ہند یس مرد سند طرف سپرم آس تم دوشوے رلاوان تت پروسیسس ونان ان وٹرو فرٹیلائزیشن ان وٹرو فرٹیلائزیشنس منز ہیکن اکہ کھوت زیادہ ایمبریوز تہ بنتھ یلہ اس واریاہ ایمبریوز چھ آسان اس چھ کام کران یمن یم باقی ایمبریوز یم اس نش روزان چھ اگر اس تہ ٹرانسفر کرو یم باقی ایمبریوز آسان چھ تم چھ اس فریز تہ کران اتھ منز چھِ أسۍ سُہ ماحول یِمن دِوان یُس برابر ماجہِ ہِنٛدِس شِکمس اندر چھِ آسان ییٚلہِ یِم دۄشوے سپرم تہٕ اوسایٹس أسۍ رلاوان چھِ یا اِنجیکٹ چھِ کران تمہِ پتہٕ چھِ أسۍ یِم ماجہِ ہِنٛدِ اندر واپس اِنجیکٹ کران اگر وۄنۍ مرد سٕنٛدِ طرفہٕ کانٛہہ پرابلم آسہِ سپرمس منٛز چاہے سُہ سپرم ڈِفیکٹ آسہِ یا سپرم کاونٹ واریاہ کم آسہِ تتھ منٛز چھِ أسۍ بیٛاکھ ٹیکنالوجی یتھ أسۍ اِکسی چھِ ونان اِکسی ہُنٛد مطلب گوٚو انٹرا سایٹو پلازمِک سپرم انجیکشن اتھ ٹیکنیٖک منٛز چھِ أسۍ اکھ سپرم تُلان سُے سپرم چھِ انجیکٹ کران اوسایٹس اندر یُتھُے پتہٕ بیٚکہِ دۄہ وٕچھان چھِ أسۍ یِم چھِ آسان فٔٹلایز گٔمٕتۍ یِم فٔٹلایز یِم ایمبریوز چھِ آسان أسۍ یِم چھِ أسۍ کلچر کران ترٛٮ۪ن دۄہن یا پانٛژن دۄہن منٛز پتہٕ چھِ یِم ماجہِ ہِنٛدِس شِکمس اندر اِنجیکٹ کران اگر اسہِ امہِ ورٲے ایکسٹرا ایمبریوز آسان چھِ تِم چھِ أسۍ فریز کران یِم أسۍ فردر یوٗز خٲطرٕ استعمال چھِ ہیٚکان کٔرِتھ امہِ علاوٕ چھِ اسہِ واریاہ ٹیکنیٖک یِم ایڈوانس ٹیکنیٖک مِلنس اندر پرووایڈ کران یتھ منٛز اکھ ٹیکنیٖک چھِ مایکرو ٹیسا یہِ چھِ تِمن مردن ہِنٛدۍ خٲطرٕ یِمن منٛز سپرم کاونٹ پوٗرٕ زیٖرو آسہِ تتھ منٛز چھِ أسۍ ٹِبیوٗلٕز کڑان مردٕ سٕنٛدۍ ٹیسٹیٖز اندر تِموٕے منٛز چھِ أسۍ سپرم کڑان تِموٕے سۭتۍ چھِ أسۍ اِنجیکٹ کران امہِ علاوٕ چھِ اسہِ نِش بیٛاکھ اکھ ٹیکنیٖک یتھ ونان چھِ أسۍ پری جینیٹِک ٹیسٹِنٛگ اتھ منٛز چھِ أسۍ سٲری ایمبریوز سوزان ٹیسٹِنٛگ خٲطرٕ
یس ٹیسٹنگ مز نارمل ایمبریو یہ سی چھ پہ ماجہ ہندس شکمس اندر انجیکٹ کران امہ ورائی چھ بیاکھ اک مشینری یت ونان ایمبریوسکوپ ایمبریوسکوپس مز سہ اینوائرمنٹ دیوان برابر یس ماجہ ہندس شکمس اندرس آسان سی اینوائرمنٹ دت پانچن دہن برابر پکناوان یا ترین دہن تم ایمبریوز کلچر کران تمہ پتہ تم یا ٹرانسفر کران یا تم فریز کران تہ آسو کانہہ تہ کوشچن ات متعلق سن چینل کریو سبسکرائب اگرے کانہہ تہ کوشچن آس سہ کریو کمنٹس من شکریہ السلام علیکم